اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس تُہُنٛد سبق، ییٚمیُک عنوان چھُ اچھے بچے، اَمِکُے سوال نمبر 3 چھُ تُہٕنٛزِ کِتابہِ منٛز۔ اَتھ چھُ اکھ مثال اکھ دِتھ، یِم چھِ حروٗف الگ الگ لفظ، یِمن چھُ بناوُن اَکُے لفظ چھُ بناوُن کُنُے، مگر حروٗف چھِ الگ الگ۔ مثلاً مثال چھِ ییٚتہِ بے جمع الف جمع لام گوٚو بال۔ یِتھَے پٲٹھۍ چھُ پَتہٕ الگ الگ ڈال جمع الف جمع لام، یورٕ چھُ ڈَبہٕ خٲلی۔ پَتہٕ چھُ لام پٕلس الف پٕلس لام ڈَبہٕ خٲلی۔ ترٛیٚیِم چھُ میٖم جمع الف جمع لام، یورٕ کَنہِ چھُ ڈَبہٕ خٲلی۔ یِتھَے پٲٹھۍ چھُ جیٖم جمع الف جمع لام، یورٕ کَنہِ ڈَبہٕ خٲلی۔ جواب چھُ اَتھ، یُس گۄڈٕنیُک چھُ ڈال جمع الف جمع لام گوٚو ڈال۔ أسۍ لیکھو ییٚتی ڈال، گوٚو یِتھ پٲٹھۍ یِکوَٹہٕ کَرو، بَنووس اَکُے لفظ ڈال، الف، یہِ گوٚو لام، ڈال۔ پَتہٕ چھُ دوٚیِم لام جمع الف جمع لام گوٚو لال۔ یہِ لیکھو یِکوَٹہٕ أسۍ، یہِ بَنووُن اَکُے لفظ، گوٚو لام الف لا، یہِ گوٚوس لام لال۔ پَتہٕ چھُ میٖم جمع الف جمع لام گوٚو مال، گوٚو میٖم، الف کھالوس ہیوٚر کُن، الف، میٖم الف ما، لام مال۔ پَتہٕ گوٚو جیٖم جمع الف جمع لام گوٚو جال، گوٚو جیٖم الف جا، لام جال۔ یِتھ پٲٹھۍ گوٚو یہِ سوال مُکمل تہٕ یہِ گژھِ کاپین پٮ۪ٹھ تہِ لیکھُن گوٚبرو۔ تہٕ یِتھ پٲٹھۍ گوٚو یہِ أزیُک یُس یہِ سوال، یہِ گوٚو مُکمل۔ شُکریہ۔